چھِو وٕچھان نیوز 18 کشمیر تہٕ وٕنکیٚنَس چھِ أسۍ غلام محمد زَز صٲبَس سۭتۍ موٗجوٗد، یِم زَنہٕ پدما شری ایوارڈی چھِ۔ یِمَن چھِ وٲتمٕتۍ پٔتِم ٲٹھ پیٖڑی چھِ یِہٕنٛزٕ ٲسمٕژ میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ بَناوان تہٕ یِمَن چھُ یِوان وَننہٕ the last santoor maker، کیٛازِ یِم چھِ رباب، سنتوٗر تہٕ باقٕے میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ بَناوان تہٕ یِم چھِ تَمے خٲطرٕ مشہوٗر، ڈاوُن ٹاوُنَس منٛز روزان۔ تۄہہِ یژھو پرٛژھُن، پدم شری ایوارڈی چھِو تُہۍ، کوٗتاہ خوشی چھِ تۄہہِ منٛز تہٕ تُہٕنٛزِ فیملی منٛز؟ سٮ۪ٹھاہ خوشی چھِ۔ گۄڈٕنی یہِ بوٗزِتھ کہِ یہِ ایوارڈس کٔرِکھ أسۍ مُنتخب، ییٚمہِ وقتہٕ ہسا اَسہِ بوٗز اچانک۔ تہٕ تَمہِ پَتہٕ چھِ بہٕ ییٚتی فیملی اَندَر تہِ وٕچھان چھِو تُہۍ وٕنکیٚنَس، ییٚتہِ چھِ یُن گژھُن آس پاس کٮ۪ن لُکَن ہُنٛد تہِ، باقٕے پنٛنٮ۪ن یِمَن رِشتہٕ دارَن، پنٛنہِ فیملی ہُنٛد، سٮ۪ٹھاہ خوشی ہٕنٛز کَتھ چھِ۔ اچھا، تُہٕنٛزٕ ٲٹھ پیٖڑی چھِ لگاتار آمژٕ یہِ میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ بَناوان، تہٕ تۄہہِ کَر پٮ۪ٹھ ووتوٕ پانہٕ یہِ میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ بَناوان؟ پٔتمہِ لَٹہِ تہِ وٕچھ اَسہِ، تۄہہِ ووٚنوٕ کہِ تُہۍ چھِو اَکھ اَکھ چیٖز، یُس زَن یہِ میوٗزِکل اِنسٹرٛوٗمٮ۪نٛٹ چھِ، یہِ چھِو تُہۍ پوٗرٕ ہولی اینڈ سولی پانَے بَناوان، کٲنٛسے پٮ۪ٹھ چھِو نہٕ تُہۍ ڈِپٮ۪نٛڈٮ۪نٛٹ۔ پانَے بَناوان سورُے۔ گۄڈٕنِچ کَتھ چھےٚ، ییٚمہِ وقتہٕ یہِ اِنسٹرٛوٗمٮ۪نٛٹ بَناوان چھِ، اَکھ وَنان چھِ، یہِ چھِ، تۄہہِ تہِ چھَنہٕ اَمِچ خبر، ییٚمہِ وقتہٕ یہِ بَناوان چھِ، اَتھ چھُ ٹیوٗنُک مسلہٕ آسان۔ یِتھ پٲٹھۍ سِتارٕ چھُ، اَتھ چھِ جوٲری بَناوٕنۍ، یَتھ زَن برٛج وَنان چھِ۔ یوٚتَتھ تام سۄ تہِ گژھِ اِنسانَس آسٕنۍ خبر، یہِ برٛج کِتھ پٲٹھۍ چھِ مےٚ بَناوُن، تَتھ چھِ آواز سۄ کَڑٕنۍ آسان۔ اَدٕ چھُ سُہ بَنان بیٚیہِ سٕنٛدِ خٲطرٕ، ییٚلہِ وایہِ سُہ۔ اگر سُہ تٔمِس یِتھ پٲٹھۍ دِمو بَنٲوِتھ، پَتہٕ زَن آسہِ تَتھ اَندَر کینٛہہ فرق، سُہ چَلہِ نہٕ کینٛہہ تہِ، سُہ چھُ بیکار چیٖز۔ اس لیے گژھِ یِمَن چیٖزَن ہِنٛز، یِمَن رموٗزَن ہِنٛز خبر آسٕنۍ أمِس بَناوَن وٲلِس کٲرۍگَرَس۔ بیٛاکھ گوٚو کھُٹمُٹَس اَندَر کانٛہہ کُنہِ چیٖزَس سۭتۍ چھیڑو أسۍ، پَتہٕ وَنو یہِ ہسا سُہ گوٚو پاپ۔ تیُتھ کار چھُنہٕ کوٚرمُت کینٛہہ، نہ پرٛانیو سانیو پُرکھو، نہ ساتہِ یِم سٲنۍ گُروٗ ٲسۍ، تہٕ میٲنۍ چھَنہٕ کَتھٕے۔ اچھا، لیفٹیننٹ گورنر منوج سِنہَن تہِ کوٚر ٹویٖٹ تہٕ تَتھ منٛز کٔر تِمو مُبارک بٲدی تۄہہِ، تہٕ تَمہِ علاوٕ ڈی سی سرینگرَن تہِ مُبارک بٲدی تۄہہِ دِژمٕژ۔ کیٛاہ یژھِو تُہۍ وَنُن؟ یہِ چھےٚ مُبارک بٲدی ہٕنٛز کَتھ، یہِ چھےٚ خوشی ہٕنٛز کَتھ۔ تیٚلہِ ییٚلہِ کُنہِ جایہِ، مطلب، یِمو وٕچھ، ییٚتہِ حظ چھُ اَسہِ کشمیٖرَس اَندَر، J&K، بلکہِ اگر اِنڈیاہَس تہِ گژھو، تَتہِ تہِ نہ حظ چھُنہٕ اَمہِ قٕسمُک کٲرۍگر کینٛہہ۔ تلاش کوٚر یِمو، اَدٕ کۭتِس کالَس آسہِ یِمو تلاش کوٚرمُت، وٕچھمُت۔ یہِ چھُنہٕ، مطلب، راتھ کٔر یِمو کَتھ تہٕ آز دیُتُکھ ایوارڈ۔ یَتھ ؤری آسہِ ہا گوٚمُت، زٕ ؤری آسہِ ہا یَتھ فیٖلڈَس اَندَر نَژان گوٚمُت، کٕنِو سا یہِ ویرِفاے کٔرِتھ، یہِ نفر کَتٮ۪تھ چھُ، ہُہ نفر کَتٮ۪تھ چھُ۔ ییٚلہِ یِم وقتہٕ پوٗرٕ سیٹِسفیکشَن گٔے، یہِ ہسا چھُ قٲبِل اَمیُک۔ اَدٕ آے یوٚتَتھ، ژھونٛڈُکھ یہِ نفر، اَدٕ آے اَسہِ نِش، یہِ کُس سا چھُ یہِ زَز، غلام محمد زَز، ناو خاندٲنی غلام محمد زَز، یِم حظ کَتہِ سا چھِ روزان کیٛاہ، اَدٕ آے یِم اَسہِ نِش، نَتہٕ کَتہِ یِہَن۔ اچھا، یہِ چھُ آز جموں کشمیٖر خٲطرٕ فخرٕچ کَتھ کہِ تُہۍ روٗدِو پدم شری ایوارڈی، تہٕ تُہۍ کیٛاہ یژھِو، کرٛیڈِٹ کٔمِس یژھِو تُہۍ زیادٕ دیُن؟ یہِ چھا تۄہہِ پَنٕنۍ ڈیڈِکیشَن، پَنٕنۍ محنت مشقت، کِنہٕ بیٚیہِ تہِ چھِ کانٛہہ ییٚمِس تُہۍ کرٛیڈِٹ یژھِو دیُن؟ یہِ چھےٚ پَنٕنۍ محنت مشقت اَسہِ خاندٲنی، یِمَن نِش، مطلب، اَسہِ ہیوٚچھمُت چھُ، تٔمۍ کَتٮ۪تھ چھُ ہیوٚچھمُت، یہِ چھُ وارٕ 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 پَکیومُت۔ محنت تہٕ وارٕ وارٕ یُس زَن محنت تِمو کٔرمٕژ چھےٚ وٕنیُک تامَتھ، تَتھ دیُت یِمو فاینلَس أزیُک رنٛگ۔ نَتہٕ اوس نہٕ یِتھ پٲٹھۍ یِوان ژھانٛڈنہٕ کانٛہہ اِنسان۔ اچھا، تۄہہِ اوسوٕ حظ زَز صٲب زانٛہہ سوٗنٛچمُت کہِ تُہۍ روٗزِو پدم شری ایوارڈی، یُس زَن یہِ چھُ اَکھ ہایَسٹ سِوِلین ایوارڈ، تۄہہِ اوسوٕ زانٛہہ سوٗنٛچمُت؟ یہِ چھُنہٕ خیالَس اَندَر اوسمُت اِنسانَس کینٛہہ تہِ۔ کوٗشِش کَران سٲری، بہٕ گوٚژھُس ہاے گرٛیڈٕے گژھُن، مگر یہِ چھُ سورُے ہیٚرمِس تامَتھ۔ یہِ چھُنہٕ اِنسانَس اَتھِ کینٛہہ تہِ۔ اچھا، ییٚتٮ۪ن چھِ یِہٕنٛز ڈاٹر تہِ اَسہِ سۭتۍ موٗجوٗد، یِمَن سۭتۍ کَتھ کَرو أسۍ۔ تہٕ تُہۍ ؤنۍتو مےٚ، تۄہہِ منٛز کۭژاہ خوشی چھِ آز، چوٗنٛکہِ یِم چھِ لاسٹ سنتوٗر میکر تہٕ یوٗتاہ بوٚڑ انعام مِلیو یِمَن حکوٗمت کہِ طرفہٕ، گورمٮ۪نٛٹ طرفہٕ، کیٛاہ یژھِو تُہۍ وَنُن؟ بہٕ چھَس واریاہ انتہٲیی خۄش، along with یِم زَن سٲری اَسہِ مٮ۪مبَر گَرٕکۍ چھِ، أسۍ چھِ سٲری خۄش۔ خوشی ہٕنٛز انتہا چھَنہٕ تیٖژ، راتہٕ پٮ۪ٹھٕے انلِمِٹِڈ۔ مےٚ چھُ راتھ سِکِپ کوٚرمُت ڈِنَر تہِ۔ آز چھُ مےٚ لنچ وٕنہِ تہِ کَرنَے۔ ییٖژاہ خۄش چھَس بہٕ۔ اور شُکُر گُزار تہِ اللہ تعالیٰ ہَس کُن زِ یہِ آنَر کوٚر اَسہِ ڈیڈیَس عطا۔ اچھا، یوٗجؤلی چھِ وَنان زِ مول موج گژھِ کنٹِنیوٗسلی بَچَس سپوٹ کَرُن، بَچہٕ سٕنٛزِ ڈیڈِکیشنہِ سپوٹ کَرُن۔ تہٕ ییٚتٮ۪ن چھُ وٕنکیٚنَس یہِ سُچویشَن اُلٹہٕ۔ وٕنکیٚنَس چھُ یہِ چھُ تُہُنٛد تہِ کہیں نہ کہیں محنت، ییٚمہِ سۭتۍ زَنہٕ تُہُنٛدۍ فادر پَنٕنۍ ڈیڈِکیشن ہٲو کنٹِنیوٗ۔ بِلکُل، بِلکُل۔ یُتھُے تہِ ڈیڈی سُنٛد اِنسٹرٛوٗمٮ۪نٛٹ ٲسۍ أسۍ وٕچھان، خاص کر پنڈت شِو کُمار جی بجاوان یا پنڈت بجن سوپوری جی بجاوان، أسۍ ٲسۍ باغ باغ گژھان، خۄش ٲسۍ واریاہ گژھان۔ نیچرلی لۄکچار پٮ۪ٹھَے چھُ اَسہِ یہِ زٕہٕنۍ نہٕ ڈِسکَریج گٔمٕتۍ۔ ڈیڈی سٕنٛدِ اَمہِ پیشہٕ چھِ أسۍ ہمیشہِ اٮ۪نکَریجی کٔرمٕتۍ۔ ڈیڈی چھُ سٲنۍ اِنسپایریشنٕے اَمہِ حِسابہٕ۔ اچھا، تۄہہِ پرٛژھو ییٚتٮ۪ن، کیٛازِ تۄہہِ ووٚنوُ مےٚ یِمَن آیے گورمٮ۪نٛٹ جاب آفر تہِ، گورمٮ۪نٛٹ طرفہٕ آیے یِم آفر، مگر یِمو کوٚر ڈِناے تَمہِ وِزِ۔ مگر تۄہہِ تہِ چھُو تَمہِ وِزِ یِمَن سپوٹ کوٚرمُت، چلو کینٛہہ چھُنہٕ، اگر یِم ڈِناے چھِ کَران تہٕ پَرواے چھُنہٕ۔ گورمٮ۪نٛٹ آیو یِتھ کٔنۍ زِ یِمَن دِہَن کینٛہہ، تِمو وُچھ یِہِنٛدِ فن، یِہُنٛد ماہِریت، تِمو وَنیو زِ کَریو واریاہ یِمَن کِنۍ، خاص کر دوٗردرشن کیندر، یِم دِہَن کینٛہہ کلاس ولاس ہیوٗ سارٹ آف۔ یہِ چھَس بہٕ وَنان پنٛنہِ چایلڈہُڈٕچ کَتھ، یُتھُے بہٕ ٲسٕس پانہٕ اَکھ، مطلب، سٹوٗڈنٛٹ۔ مگر ڈیڈیَن اوس نہٕ تَتھ منٛز زانٛہہ اِنٹرٛسٹ تھوٚومُت۔ یہِ اوس، أمِس ٲس پنٛنہِ کامہِ سۭتۍ ڈیڈِکیشن۔ بیٚیہِ الحمدللہ، حقہِ حلحل چھُ اَسہِ ہمیشہِ ووتمُت۔ تہٕ شُکُر، شُکُر، ڈیڈی چھُ تَمہِ ساتَن تہِ آنٮسٹ، وٕنکٮ۪ن تہِ آنٮسٹ۔ یِمو کوٚر تَمہِ ساتَن سُہ ڈِکلاین آفر۔ مے بی تَمہِ ساتَن وَنہو نہٕ، اگر یہِ ڈیڈی رَٹہِ ہا ٹھیٖک، بٹ اِن ہارٹ آف ہارٹس وَنہو أسۍ۔ مگر آز چھُ تَمیُک پٔزۍ پٲٹھۍ اَسہِ برونٛہہ کَنہِ زِ ڈیڈی سُنٛد اوس سُہ ٹایملی فٲصلہٕ اور صحیح فٲصلہٕ اوس۔ أسۍ چھِ سخت سخت فخر کران۔ اچھا، کیٛاہ یژھِو تُہۍ، یِم زَن باقٕے چِلڈرٛن چھِ یا باقٕے بَچہِ چھِ، تِمَن کیٛاہ یژھِو میسیج دیُن کہِ کَمہِ طریٖقہٕ پَزِ تِمَن تہِ پنٛنِس یُس مٲلِس ماجہِ ہٕنٛدِس ڈِسِجَنَس قدٕر کَرٕنۍ، رٮ۪سپٮ۪کٹ کَرٕنۍ؟ بِلکُل، یہِ چھُ ہر کٲنٛسہِ ہٕنٛدِ خٲطرٕ، کٲم ٲسۍتَن کانٛہہ تہِ، پرٛوفیشن ٲسۍتَن کانٛہہ تہِ، ڈیڈِکیشن چھےٚ ہر کُنہِ پرٛوفیشنَس ہاوٕنۍ۔ خاص کر ینٛگ جنریشن۔ ڈیڈِکیشن چھُ گۄڈٕنیُک point, plus honesty, honesty to the work. شُکریہ، تُہُنٛد سٮ۪ٹھاہ شُکریہ۔ تہٕ ییٚتٮ۪ن کٔر اَسہِ زَز صٲبَس سۭتۍ تہِ کَتھ تہٕ یِہٕنٛز یۄس ڈاٹر چھِ تِمَن سۭتۍ تہِ کٔر اَسہِ کَتھ۔ تہٕ لگاتار زَز صٲبنہِ تہِ بوٗز اَسہِ یی کہِ یہِ چھِ یِہٕنٛز ڈیڈِکیشن، محنت مشقت، ییٚمہِ سۭتۍ زَن یِم یَتھ مقامَس تام وٲتۍ۔ تہٕ سۭتی ووٚن یِہٕنٛزِ ڈاٹرِ تہِ، یہِ چھِ یِہٕنٛز محنت مشقت، یِمو ٹھُکرٲے گورمٮ۪نٛٹ آفر تہٕ آز بَنے یِم پدم شری ایوارڈی۔ برونٛہہ کُن تہِ واتناوو تۄہہِ تام رِپورٹ۔ نیوز 18 کٔشیٖرِ خٲطرٕ ایوب خانَس سۭتۍ فضا زینب۔ آداب ناظرین، نیوز 18 کشمیر کِس گراؤنڈ زیرو رپورٹس منٛز چھُ تُہُنٛد خیر مقدم۔ اور ناظرین، أسۍ چھِ وٕنکیٚس بالکل برازلو علاقس منٛز۔ یُس یہِ برازلو کٔدل چھُ پٔتۍ کِنۍ تُہۍ چھِو وٕچھان، یہِ چھُ سنگل کٔدل یتھ علاقس یُس کنیکٹ چھُ کران قٲضۍ گُنٛڈ پٮ۪ٹھ ہن کۄلگٲمِس۔ اور چوٗنٛکہِ یہِ کٔدل چھُ واریاہ خستہٕ حٲلی ہُنٛد شِکار، ییٚتہِ کیو لُکو ووٚن کہِ آیے دِن ہسا چھُ یتھ کٔدلس پٮ۪ٹھ ٹریفک جام تہِ گژھان۔ اور ریسنٹلی کوٚرُکھ یہِ انسیف تہِ ڈکلیئر، چوٗنٛکہِ یتھ کٔدلس منٛز گٔے واریاہ جاین یُس زن چھُ یہِ گٔے پھراٹہٕ اور یُس یہِ شگاف چھُ تمہِ کِنۍ کوٚرُکھ یہِ انسیف ڈکلیئر، چوٗنٛکہِ بجہِ گاڑِ چھِنہٕ یتھ کٔدلس پٮ۪ٹھ پکان کینٛہہ، صرف چھِ لۄکچے یوت گاڑِ پکان۔ اور ییٚتہِ کٮ۪ن لُکن ہُنٛد ڈِمانڈ چھِ کہِ یہِ کٔدل گژھِ جلد سے جلد بنُن تاکہِ تمام مُشکلات گژھن حل اور یُس زن فروٹ انڈسٹری چھُ تتھ تہِ میلہِ اکھ یہِ ہسا یہِ بوٗسٹ، کیازِ کہِ یُس زن شُپین کۄلگامیُک فروٹ چھُ سُہ چھُ ییٚمی کٔدلہٕ تھرو واتان قٲضۍ گُنٛڈ۔ اور چوٗنٛکہِ أسۍ زانو ییٚتہِ کٮ۪ن لُکن نِش کہِ یِمن کیٛاہ مسٲیِل تہٕ مُشکِلات چھِ۔ جناب، أسۍ حظ روزان حظ برازلہِ۔ ییٚتہِ حظ برازلہِ کٔدل چھِ، برازلہِ کٔدل۔ اَسہِ حظ چھِ جناب ییٚتہِ نَس واریاہ مُشکِلات چھِ گاڑِ والٮ۪ن، ٹریفک چھِ ییٚتہِ زیادٕ، یَتھ چھِ علاقہٕ تہِ زیادٕ، یَپٲرۍ چھِ جوٚم to Kulgam district, Shopian district, Pulwama district یَپٲری تَران۔ یَتھ چھِ بٔڑ پرابلم، یَتھ حظ چھِ لۄکچے یوت گاڑِ ہٮ۪کان تٔرِتھ۔ اَتھ حظ چھِ آز برونٛہہ 10 ؤری تہِ ڈیمیج گوٚمُت، اَتھ برونٛہہ پَتہٕ 6 ؤری تہِ ڈیمیج گوٚمُت۔ اَتھ حظ چھِ بلاک دِتھ، اَتھ چھِ لۄکچے یوت گاڑِ تَران۔ بٔڑ گٲڑۍ چھَنہٕ کٕہٕنۍ تہِ ہٮ۪کان تٔرِتھ۔ نمبر 2، یُس حظ نوٚو کٔدلہٕ کَتھ ایرینجمنٹ کَریکھ، تہٕ پٔتمہِ 2 ؤری، 3 ؤری گٔے لگ بگ، 2018 منٛز چھُکھ نِشان تہِ حظ دیُتمُت۔ اَتھ نہ حظ چھُنہٕ کٕہٕنۍ پرٛژھان۔ أسۍ حظ چھِ گورنر صٲبَس اپیٖل کران، اپیٖل کران، اپیٖل کران، یَتھ تُلِن سا پھٹوپھٹ قدم۔ کیٛازِ اَسہِ ہسا واریاہ مُشکِلات یَتھ علاقَس کیٛاہ یَتھ ڈِسٹرکسٕے، سٲرسٕے ڈِسٹرکَس۔ خصوٗصاً یُس یہِ نوٚو کٔدل چھُ، اَتھ چھِ 2018 منٛز یِمو زٔمیٖن تہِ حظ نِمٕژ، تَتھ حظ پِلر تہِ دِتھ، 100 فُٹ چھا نِتھ، کیٛاہ چھا نِتھ، تَتھ نہ حظ چھُ بِلکُلٕے پرٛژھان کٕہٕنۍ۔ تَتھ نہ حظ، نہ چھِ زٔمیٖندارَن پانہٕ۔ کیٛاہ اپیٖل چھِ وۄنۍ تُہٕنٛز؟ سٲنۍ اپیٖل چھِ یہِ، یہِ ہسا گژھِ جلدی جلد گژھُن۔ یَتھ کٔدل چھُ ڈیمیجَس منٛز، اَتھ ہیٚکہِ کینٛہہ بوٚڑ بار حٲدثہٕ گٔژھِتھ۔ حٲدثہٕ ڈَلنہٕ موٗجوٗب یہِ کٔدل گژھِ پھٹوپھٹ تیار گژھُن، بیٚیہِ گژھِ یہِ سڑک تہِ کمپلیٖٹ گژھٕنۍ۔ آز برونٛٹھ ژورِ لٹہِ وُنِس تام یتھ بنٛد حظ۔ یہِ چھُ مطلب واریاہ ڈینجرس یپٲرۍ، یۄس تہِ گٲڑۍ چھِ تتھ چھُنہٕ مطلب، سُہ ہیٚکہِ کُنہِ تہِ گرِ، مطلب یہِ کٔدٕل کُنہِ تہِ گرِ پلٹِتھ سر۔ تہٕ مگر یتھ منٛز چھُنہٕ کانٛہہ پرسانٕے، کانٛہہ حکوٗمتٕے چھُنہٕ اتھ پٮ۪ٹھ قدم تُلان۔ کوٗتاہ اِمپاٹنٹ برج چھُ یہِ؟ سر، یہِ چھُ واریاہ، یہِ چھُ مین برج چھُ یہِ، main road, national high وے مین چھُ یہِ۔ سر، اتھ ٲس کٲم چلان آلریڈی سایڈس، مگر سۄ تہِ تھٲوٕکھ یِتھے کٔنۍ پینڈنگ منٛزٕے۔ وۄنۍ کیٛاہ ڈِمانڈ چھِ تُہنٛز؟ سر، أسۍ چھِ دپان یہِ گژھِ جلد از جلد گژھُن کٔدٕل تیار۔ لُکھ یتھ حظ سر مین ٹرک آسہٕ پکان، تِم گٔے بنٛد، تِم چھِنہٕ ہٮ۪کان پٔکِتھ، دوٚیِم گٲڑۍ چھِنہٕ یپٲرۍ ہٮ۪کان نیٖرِتھ کینٛہہ، پایدٔلۍ ہیٚکہِ ہا کانٛہہ پٔکِتھ، سُہ چھُنہٕ ہٮ۪کان یپٲرۍ پٔکِتھ سر کینٛہہ۔ اس لیے چھِ یِوان، یہِ گوٚژھ جلد از جلد گژھُن تیار۔ بہٕ چھُس یی یژھان وَنُن، ایٚکچُؤلی یَتھ گوٚو واریاہ ٹایم، یَتھ کَرے اَسہِ گۄڈٕ تہِ کَنسٹرٛکشَن نا، ایٚکچُؤلی سۄ گٔے نہٕ پَتہٕ پوٗرٕ، سۄ گٔے ہاف تہٕ پَتہٕ ژھٕنۍ تَتہِ پٮ۪ٹھ ترٛٲیِتھ تہٕ مۄکلیو۔ ییٚتہِ چھِ عوامَس گژھان پرٛابلِم اَمہِ سۭتۍ کہِ یَتھ چھِ کَنیکٹ چھُ یہِ ہاے وییَس سۭتۍ تہِ، بَجہِ گاڑِ چھِنہٕ ہٮ۪کان تٔرِتھ یَتھ منٛز کینٛہہ، تہٕ ییٚتہِ چھِ لۄکچہِ گاڑٮ۪ن تہِ مٔنٛزۍ گژھان پرٛابلِم، ٹرٛیفِک پُلیٖس چھُ پٮ۪وان یور اَنُن کہِ واریاہ ٹایم، مطلب ییٚمہِ ساتہٕ فرٛوٗٹ سیٖزَن چھُ آسان تَمہِ ساتہٕ تہِ چھِ واریاہ پرٛابلِم گژھان۔ اس لیے وۄنۍ چھِ یی گورمٮ۪نٛٹَس وَنُن کہِ جلدی گژھِ ہے کینٛہہ یَتھ کَنسٹرٛکشَن کہِ جلدی بَنہِ ہے یہِ کٔدٕل۔ باقٕے عوامَس چھِ گژھان پرٛابلِم پرٛٮ۪تھ کُنہِ ہر اینٛگلہٕ، مطلب پیشَنٹ چھُ آسان کُنہِ ساتہٕ کہِ پٮ۪وان رُکُن، ویٹ پٮ۪وان کَرُن، یا بَجہِ گاڑِ تِم چھِنہٕ ہٮ۪کان یَپٲرۍ یِتھ کینٛہہ، تِمَن چھُ پٮ۪وان باے پاس پٮ۪وان گژھُن ہیٚرِ۔ تَمہِ موٗجوٗب چھِ أسۍ یِہوٚے گُزٲرِش گورمٮ۪نٛٹَس۔ ریٖسٮ۪نٛٹلی کوٚرُکھ یہِ اَنسیف تہِ ڈِکلیئر، بَجہِ گاڑِ چھِنہٕ شاید پَکان کینٛہہ۔ بِلکُل چھِنہٕ پَکان کینٛہہ، تھوٚوُکھ دۄن جایَن تھوٚوُکھ یہِ بنٛد، ییٚتٮ۪ن تہِ تھوٚوُکھ تہٕ اَپٲرۍ تہِ تھوٚوُکھ۔ برٛازلہِ یُس اَپٲرِم سایڈ چھُنہ سر، تَمٮ۪ن تہِ تھوٚوُکھ تہٕ ییٚمٮ۪ن تہِ تھوٚوُکھ، لیکِن اَنٛدَن چھُنہٕ پوٗرٕ اَمہِ سۭتۍ کینٛہہ۔ تہٕ وۄنۍ چھُ کیٛاہ اپیٖل چھِ تُہٕنٛز؟ گورمٮ۪نٛٹَس یی وَنُن کہِ اگر مہربٲنی کٔرِو کہِ جلدی گژھِ ہے کہِ کَنسٹرٛکشَن لٲگِو یَتھ جلدی، کہِ تاکہِ یہِ پبلِکَس تہِ گژھِ ہے سہوٗلیت تہِ، ٹرٛانَسپوٹ تہِ، پرٛٮ۪تھ کینٛہہ چیٖز، تاکہِ روزِ ہے ٹھیٖک حظ۔ واریاہ مُشکِلات صُبحن شامَن دۄہَس تہِ چھِ گژھان حظ۔ ٹریفِک وٲلۍ تہِ کوٗتاہ کَرن ییٚتہِ مُشکِلات؟ ییٚتہِ چھِ نَیہِ گاڑِ تہِ لَگان دٔچھِنۍ کھووُر، اَمہِ چیٖز چھِ گژھان مُشکِلات۔ ڈی سی صٲبَس تہِ کَران أسۍ اِنفارمیشَن، یَتھ گوٚژھ جلد نہ جلد کٲم لَگٕنۍ۔ کوٗتاہ اِمپاٹنٹ کٔدٕل چھُ یہِ؟ نہ حظ، یہِ چھُ ساروی کھۄتہٕ اِمپاٹنٹ۔ یورٕ بَنیو چھَمگُنٛڈ یُس کٔدٕل، یورٕ بَنیو گُنٛڈ حظ، سُہ چھُنہٕ اَسہِ تیوٗت اِمپاٹنٹ کینٛہہ، یوٗت اَسہِ برٛازٕل کٔدٕل حظ چھُ۔ یہِ کَتھ چھُ کَران کَنیکٹ؟ نہ حظ، یہِ چھُ کَران ڈِسٹرک کۄلگٲمِس کَنیکٹ۔ اَہَن سا، ڈایریکٹ مین روٗٹُک۔ ہاے وییَس؟ اَہَن حظ، آ۔ ہاے وییَس؟ اَہَن حظ۔ تہٕ تۄہہِ کۭژاہ مُشکِلات چھِ تۄہہِ یِوان؟ اَسہِ چھِ گژھان دۄہ راتھ ییٚتہِ مُشکِلات، اَمی موٗجوٗب چھِ أسۍ وۄنۍ پَکان، ہورٕ چھِ آسان ٹریفِک وول بِہِتھ، سُہ دِوان تورٕ کرٛٮ۪کھ یا فوج چھُ یِوان، اَسہِ چھُ پٮ۪وان رُکُن۔ اور بِلکُل تۄہہِ زونوٕ کہِ یُس زَن یہِ برٛازُل کٔدٕل چھُ، کوٗتاہ اَہَم چھُ یہِ، اور یہِ چھُ کَنیکٹ کَران کۄلگٲمِس نیشنل ہاے وییَس سۭتۍ بِلکُل۔ اور اَتھ سۭتۍ سۭتۍ یُس زَن شُپین پٮ۪ٹھ تہِ چھُ ٹرانسپورٹ یِوان، سُہ چھُ ییٚمی کٔدلہٕ تھرٛوٗ، قٲضۍ گُنٛڈ آسہِ گژھُن، ہاے وییَس کُن آسہِ گژھُن یا جوٚم آسہِ گژھُن، تہٕ سُہ چھُ ییٚمی کٔدلہٕ تھرٛوٗ گژھان۔ اور چوٗنٛکہِ یہِ کٔدٕل چھُ واریاہ خستہٕ حٲلی ہُنٛد شِکار، یَتھ کٔدلَس پٮ۪ٹھ لَجے، مطلب، برٛونٛہہ کالہِ تہِ کٲم، مگر کٲم روٗز اَڑلیٚچی۔ تَمہِ پَتہٕ گٔے نہٕ تَتھ منٛز کانٛہہ تہِ صوٗرت، نہ گٔے تَتھ منٛز کانٛہہ پرٛاسٮ۪س۔ چوٗنٛکہِ ییٚتہِ کٮ۪ن لُکَن ہُنٛد وَنُن اوس کہِ یہِ کٔدٕل گژھِ جلد سے جلد تیار گژھُن، تاکہِ لُکَن میلہِ کُنہِ نَتہٕ کُنہِ حدس تام راحت۔ اور ٹرانسپورٹرس یا عام پبلک یا وَتہِ پَکَن وٲلۍ، تِم تہِ چھِ یَژھان کہِ یَتھ کٔدلَس گژھِ جلد سے جلد کٲم لَگٕنۍ۔ ظہوٗر رضوی، نیوز 18 کشمیر، برٛازُل، کۄلگوم۔ ناظریٖن، نیوز 18 کِس گراؤنڈ زیٖروَس منٛز تُہُنٛد خٲر مقدم۔ أسۍ چھِ وٕنکیٚن گُلمرگہٕ، ییٚتٮ۪ن تھٲرڈ ایڈیشن ونٹر سپورٹس چلان چھِ۔ آز چھِ ییٚتہِ سلالم ریس، راتھ اوس موسم خراب، ایولانچ ٲس، تَمہِ موٗجوٗب گٔے نہٕ یہِ ریس کمپلیٖٹ کِہیٖنۍ۔ وٕنکیٚن چھِ اَسہِ سۭتۍ جُڑِتھ ییٚتہِ فیمیل سکیئر، یِم جے اینڈ کے ٹیٖمَس رِپرٛیزٮ۪نٛٹ چھِ کران۔ ؤلِو أسۍ کرو یِمن سۭتۍ کتھ۔ تُہۍ ؤنِو، تۄہہِ کیٛاہ چھُو ناو؟ السلام علیکم، بہٕ چھَس افنان ریاض، بہٕ چھَس آمٕژ سرینگرٕ پٮ۪ٹھٕ۔ وٕنکیٚس چھَس بہٕ رِپرٛیزٮ۪نٛٹ کران J and K team alpine skiing junior category. اچھا، تُہنٛزِ ٹیٖمہِ منٛز یِم کۭتیاہ نفر چھِ وٕنکیٚن؟ أسۍ چھِ ہوٹلَس منٛز لگ بگ 50 نفر تام آسو أسۍ جے اینڈ کے پٮ۪ٹھٕ، یُس ییٚتہِ ڈِفرنٛٹ ڈِفرنٛٹ گیمٕز رِپرٛیزٮ۪نٛٹ چھِ کران۔ راتھ ٲس ییٚتہِ ایولانچ آمٕژ، تَمہِ موٗجوٗب پیوٚوُ تۄہہِ تھوڑا ڈِلے کَرُن، پوسٹپون کَرُن۔ وۄنۍ چھُ تۄہہِ آز کمپٹِشن، یَتھ کمپٹِشن، سکیٖنگ کمپٹِشنَس منٛز، سلالم، گرینڈ سلالمَس منٛز، یَتھ منٛز کۭتیاہ کنٹیسٹنٹ چھِو تُہۍ، پارٹِسپینٹس چھِو تُہۍ؟ مےٚ چھِ پَنُن پاے، جے اینڈ کے پٮ۪ٹھ چھِ أسۍ ایلپاین سکیٖنگ پٮ۪ٹھ کم سے کم 20 لٔڑکہٕ تہٕ کورِ پارٹِسپیٹ کران۔ اچھا، یِم چھِ مُختٔلِف جایو پٮ۪ٹھ آمٕتۍ؟ ایگزیکٹلی۔ یِم چھِنہٕ صرف سرینگرٕ پٮ۪ٹھ کینٛہہ؟ نہ، أسۍ چھِ ییٚتہِ جموں اینڈ کشمیٖر ہٕنٛدۍ ہر کُنہِ ڈِسٹرکٹ پٮ۪ٹھ آمٕتۍ۔ ڈِسٹرکٹ تہٕ بیٚیہِ ہر کُنہِ، مطلب لداخ تہِ یی سٲنِس یوٗ ٹی، سٲنۍ ٹیٖم منٛز لداخ، جموں ہٕنٛدۍ بچہِ، کشمیٖرٕکۍ بچہِ، ترٛٮ۪نوَے یوٗ ٹیٖزن ہٕنٛدۍ بچہِ یِن جے اینڈ کے ٹیٖم منٛزٕے۔ اچھا، بیٚیہِ کٕم کٕم چھِ کمپٹِشنس منٛز، بیٚیہِ کٕم کتچہِ ٹیٖم چھِ تُہنٛدِس یتھ ٹورنامنٹس منٛز ییٚمہِ لٹہِ؟ یہِ چھُ کھیلو انڈیا، اس لیے چھُ یہِ نیشنل لیول چیمپین شپ، اس لیے چھِ ہر سٹیٹٕکۍ بچہِ یور گِنٛدنہِ آمٕتۍ۔ شُکریہ، شُکریہ اَسہِ سۭتۍ کَتھ کرنہٕ خٲطرٕ۔ تُہۍ ؤنۍتو مےٚ، تۄہہِ کیٛاہ چھُو ناو؟ السلام علیکم، میرا نام بلقیس ہے۔ I am from Sumbal, Bandipora. اچھا، تُہۍ چھِو بانڈی پورہ پٮ۪ٹھ۔ مےٚ ؤنِو تُہۍ، کۭتیاہ اِمپاٹنٹ چھِ کھیلو انڈیا، یِم گیمٕز چھِ ییٚتہِ گژھان، سپیشلی گرلزن خٲطرٕ کوٗتاہ اِمپاٹنٹ چھِ یہِ؟ یہ چھُ واریاہ زیادٕ ضروری، اسپیشلی گرلز، کیونکہ گرلز کا یہ ہے نا کہ گرلز بہت زیادہ کمپٹیشن میں کم ہوتی ہے، کیونکہ آج کل گرلز بھی بہت زیادہ کمپٹیشن میں پارٹیسپیٹ کر رہی ہے۔ اچھا، حیا مظفر چھِ اکھ سکیئر، ییٚمۍ ریسنٹلی سلالم تہِ گیُنٛد دُبیَس منٛز کمپٹیشنس منٛز۔ تۄہہِ چھُو باسان اگر بیٚیہِ کورٮ۪ن یی پراپر پُش دِنہٕ، یُس یہِ گیم چھُ، یُس یہِ سپورٹس چھُ، یہِ روزِ الایو؟ ہاں، بالکل۔ اگر گرلز کو بھی موٹیویٹ کرے تو گرلز بھی انٹرنیشنل کھیل سکتی ہیں۔ چلو، شُکریہ، شُکریہ، شُکریہ۔ مےٚ ؤنِو تُہۍ، تۄہہِ کیٛاہ چھُو ناو؟ مےٚ چھُ ناو ثُریا مُشتاق۔ ثُریا، کَتہِ پٮ۪ٹھ چھِو تُہۍ؟ أسۍ چھِ ٹنٛگمرگہِ پٮ۪ٹھٕ۔ اچھا، مےٚ ؤنۍ تو تُہۍ، کھیلو انڈیا یُس یہِ تھٲرڈ ایڈیشن چھُ ییٚمہِ لٹہِ، کوٗتاہ اِمپاٹنٹ چھُ یہِ روزان، بہٕ وَنہٕ کورٮ۪ن خٲطرٕ، لٔڑکَن خٲطرٕ؟ واریاہ زیادٕ اِمپاٹنٹ چھُ روزان یہِ۔ فزیکل فٹنس چھِ ساروی کھۄتہٕ زیادٕ ضروٗری۔ یُس فزیکل فٹنس چھُ، سُہ چھُ اَسہِ روزان کھیلو سۭتۍ، مطلب کھیلنے سے، سُہ چھُ اَسہِ روزان تَمے سۭتۍ برابر۔ اچھا، مےٚ ؤنۍ تو تُہۍ، سپورٹس کونسل چھِ پٔتمیو ترٛیٚیو ؤریو پٮ۪ٹھ یُس ییٚتہِ أسۍ کھیلو انڈیا چھِ کران، واریاہ پُش وٕنکیٚن، اگر ایل جی ایڈمنسٹریشن تہِ وٕچھو أسۍ، یِم چھِ واریاہ پُش دِوان وٕنکیٚن سپورٹس پٔرسنن۔ واریاہ یِم وٕنکیٚن لڑکہٕ لڑکی چھِ ییٚتٮ۪ن، تِم چھِ انٹرنیشنل مارکیٹس منٛز پنُن ناو تہِ بنوومُت سپورٹس فیلڈس منٛز۔ تتھ متعلق کیٛاہ ؤنِو تُہۍ؟ تَتھ مُتعلِق وَنو أسۍ، یِم ڈِزٔرویبل چھِ آسان اَتھ خٲطرٕ، تِمَن چھِ، مطلب، تِمَن چھِ یِم واریاہ زیادٕ ایپروچ دِوان کہِ واریاہ زیادٕ برونٛہہ کُن پَکناوان۔ البتہ اَتھ منٛز چھِ کینٛہہ، مطلب، نیگیٹِو پوینٹس تہِ یِوان کہ کچھ لوگوں کو زیادہ پُش کرتے ہیں، جس کے، مطلب، ییٚمِس واریاہ زیادٕ یہِ چھِ آسان بیک گراوُنٛڈ سٹرانٛگ۔ مطلب، اگر یہِ مِڈل فیملی سے، اگر کانٛہہ مِڈل فیملی سۭتۍ چھِ بِلانٛگ تھاوان، تٔمِس چھِنہٕ یِوان تیوٗتاہ پُش دِنہٕ کِہیٖنۍ نہٕ، یوٗتاہ کٔمِس سۭتۍ چھِ، کٔمِس چھِ یِوان پُش دِنہٕ، ییٚمِس فیملی بیک گراوُنٛڈ واریاہ زیادٕ سٹرانٛگ چھُ آسان۔ اچھا، تَمہِ بغٲر چھُو تۄہہِ باسان، اگر ٹیلنٹ آسہِ، ٹیلنٹس ہیٚکہِ نہٕ کٕہٕنۍ رُکنٲوِتھ؟ ہاں، ٹیلنٹس ہیٚکہِ نہٕ کٕہٕنۍ تہِ رُکٲوِتھ، مگر یہِ چھُ آسان ڈِپینڈ، ٹیلنٹ پٕلس گژھِ آسُن support. Talent plus support is equal to success. یوٚتام نہٕ اَسہِ گَرِکۍ کَرَن سپوٹ، توٚتام ما ہٮ۪کو أسۍ یور وٲتِتھ؟ اَسہِ چھُ ٹیلنٹ أنٛدٕرۍ کِنٮ۪تھ۔ مطلب، یوٚتام نہٕ أسۍ گَرِکۍ پُش کَرَن، نہ، تُہۍ نیٖرِو، توٚتام ہٮ۪کو نہٕ أسۍ نیٖرِتھ۔ اچھا، ایز اے فیمیل کیُتھ سپوٹ چھُو تۄہہِ روزان فیملی ہُنٛد؟ اَسہِ چھُ روزان واریاہ زیادٕ اَصٕل سپوٹ، مطلب کہِ بہٕ ہٮ۪کہٕ نہٕ ایٚکٕسپلین کٔرِتھ، I don't have any words، مطلب کہِ how can I explain؟ میری فیملی اتنی اچھی ہے، مطلب، سُہ چھُ واریاہ زیادٕ سپوٹ کٔرِتھ مےٚ۔ بیٚیہِ انفراسٹرکچر وایز چھُو تۄہہِ سُہ سپوٹ میلان یُس ایز اے سکیئر تُہۍ ڈِزٔرو چھِو وٕنکیٚن کران؟ مطلب، انفراسٹرکچر سکیٖز چھُو تۄہہِ برابر روزان، پننہِ اِکوِپمنٹس چھُوا برابر تۄہہِ، ضوٚرتھ چھا کُنہِ چیٖزٕچ؟ نہ، أسۍ چھِ، مطلب، اَسہِ چھُ فیملی ہُنٛد اَصٕل سپوٹ، أسۍ چھِ اِکوِپمنٹس پانے رَٹان، مطلب کہِ أسۍ چھِنہٕ، مطلب، یِمَن پٮ۪ٹھ ڈِپینڈ کِہیٖنۍ نہٕ، جیسے کہ ونٹر گیم ایسوسیشن ہے، مطلب، اکوپمنٹس کے لیے ہم ان پہ فلی ڈپینڈ نہیں ہیں۔ اچھا، بیٚیہِ کۭتیاہ یَتھ منٛز یِم ٹیٖمہٕ چھِ وٕنکیٚن ییٚمہِ لَٹہِ جموں کشمیر لداخَس بغٲر، بیٚیہِ کَتہِ کَتہِ پٮ۪ٹھ چھِ ٹیٖمہٕ آمژٕ؟ دہلی، ہماچل، اتراکھنڈ، مطلب واریاہ زیادٕ سٹیٹو پٮ۪ٹھ، انڈیا، آل اوور انڈیا میں جتنے بھی سٹیٹس ہیں، approximately most of the states چھِ واریاہ زیادٕ ییٚتہِ۔ تۄہہِ چھُو باسان کٲشرٮ۪ن چھِ ایڈوانٹیج روزان، کیٛازِکہِ اَسہِ چھُ آسان شیٖنسٕے منٛز پرٛیکٹِس کرنَس خٲطرٕ زیادٕ موقعہٕ میلان؟ اَسہِ چھِ واریاہ زیادٕ موقعہٕ مِلان، مگر اَتھ خٲطرٕ گژھِ آسُن اَکھ، مطلب کہِ اَسہِ کوٗتاہ مہنگا چھُ پٮ۪وان گنڈولا پلس چیئر کار، مطلب اَسہِ چھُ مِلان، اگر أسۍ، مطلب، فٔسٹ فیز کَڑو ٹِکٹ، اَسہِ چھُ مِلان 740 ایز اے سٹوڈنٹ۔ بہٕ ما ہٮ۪کہٕ یوٗتاہ یہِ کٔرِتھ؟ مطلب، اتنے پیسے میں کہاں سے لاؤں، میں روز پریکٹس کروں۔ وۄنۍ چھِ أسۍ کران پریکٹس، سُہ گوٚو بۄنہٕ، مطلب، گلاف میں، چھوٹی سلوپ پہ۔ یور چھِنہٕ أسۍ ہٮ۪کان تیوٗتاہ ایفٲرڈ کٔرِتھ کِہیٖنۍ تہٕ۔ اچھا، وۄنۍ کیٛاہ چھُ تۄہہِ باسان، یُس کھیلو انڈیا ییٚتہِ چھِ تھٲرڈ ایڈِشن ییٚمہِ لَٹہِ، تُہۍ چھِو یَژھان کہِ فیوٗچرَس منٛز تہِ گژھن ییٚتہِ یِم یِتھۍ اِوٮ۪نٛٹٕس گژھٕنۍ؟ آ، أسۍ چھِ یَژھان فیوٗچرَس منٛز تہِ گژھن اِوٮ۪نٛٹ آسٕنۍ، تِکیٛازِ یِم اَسہِ پَتھ کُن یِم لۄکٕٹۍ چھِ، تِمَن تہِ گژھِ، مطلب، یُتھ اَصٕل یہِ مِلُن، مطلب کہِ یُتھ اَصٕل جیسے پلیٹ فارم مِلُن کہِ ییٚمہِ کِنۍ تِم پَنُن یہِ ہٮ۪کَن ٹیلنٹ ایٚکسپرٛیس کٔرِتھ۔ Thank you. یِتھ کٔنۍ تُہۍ وٕچھِو، ییٚتٮ۪ن أکِس سکیَر تہِ چھِ، یِم تہِ چھِ وَنان، اگر اَسہِ ٹیلنٹ روزِ، پلیٹ فارم روزِ، پراپرلی پرووایڈ یِن کرنہٕ چیٖز، اَسہِ مِلہِ اَمہِ سۭتۍ واریاہ ایڈوانٹیج۔ بیٚیہِ یُس یہِ سپوٹس چھُ، یُس یہِ یِنہٕ واجنہِ جنریشن چھِ، یِمن منٛز تہِ روزِ یہِ زِندٕ۔ کیمرہ مین فیروز وانیَس سۭتۍ بہٕ سروش کفیل۔ 16 channels, 15 languages. ناظرین، آداب تہٕ نمسکار۔ نیوز 18 گراؤنڈ رپورٹس منٛز چھُ تُہُنٛد سواگت تہٕ خیر مقدم۔ بہٕ چھُس تُہُنٛد میزبان سمیر بٹ۔ ناظریٖن، یہِ تۄہہِ چھُ سارنٕے پتہ کہِ ہیرتھ یۄس زن شِوراتری چھِ، یَتھ کٲشِر پٲٹھۍ ہیرتھ تہِ چھِ وَنان، کٲشِر پٔنڈِت یِم زَن چھِ، یِم چھِ اَتھ ہیرتھ ناو دیُتمُت تہٕ یِم چھِ ہیرتھ مَناوان۔ یہِ چھِ 18مہِ تہٕ تٔتھۍ اُپلَکشَس منٛز، تٔتھۍ کَنیکشَنَس منٛز چھُ ییٚتہِ یُس زَن یہِ KK resort چھُ، ییٚتہِ چھُ وٕنکیٚن أنٛدرٕ کَنۍ اَکھ فنٛکشَن چَلان، یۄس زَن ہیرتھ مِلَن چھُ، یَتھ منٛز نہ صرف کٲشِر پٔنڈِت چھِ، بلکہِ یِم زَن کٔشیٖرِ پٮ۪ٹھ کینٛہہ مُسلِم برادٔری ہِنٛدۍ لُکھ چھِ، تِم تہِ چھِ یور آمٕتۍ، تِم تہِ چھِ اَتھ مِلنَس منٛز شرکت کران۔ تہٕ تۄہہِ چھُ پَتہٕے سارنٕے کہِ اگرے کٔشیٖرِ ہٕنٛز کَتھ کَرو، یۄس زَن یہِ ہیرتھ چھِ، ہیرتھ ٲس اَکھ، ییٚمہِ ساتہٕ کٲشِر بَٹہٕ زیادٕ تر کٔشیٖرِ ٲسۍ روزان، تَتہِ ٲس یہِ بَڑٕ چِکچاو سان یِوان مَناونہٕ۔ مگر تَمہِ پَتہٕ تہِ چھِ، یُس زَن مایگریشن کِس دورَس منٛز تہِ چھُ، یُس زَن سۄ پرٛتھا چھِ، سۄ چھِ برقرار۔ مُسلِم کمیونٹی ہِنٛدۍ لُکھ چھِ، اگر نہٕ تِم ہٮ۪کَن یور یِتھ، مگر فونَس پٮ۪ٹھ چھِ تِم بِلکُل پنٛنٮ۪ن دوستَن مُبارک کران، سلامہِ دۄہ۔ اَتھ سلامہِ تہِ چھِ پَنٕنۍ ریلِوَنٕس، اَتھ ہیرتھِ چھِ پَنٕنۍ ریلِوَنٕس۔ تہٕ یہِ ہیٚکِو تُہۍ وٕچھِتھ کہِ آز چھُ ہیرتھ مِلَن أکۍ پٔنڈِت آرگنایزیشنہِ کوٚرمُت ییٚتہِ، تہٕ تَتھ منٛز تہِ چھِ کٔشیٖرِ پٮ۪ٹھ آمٕتۍ لُکھ، یِم زَن مُسلِم برادٔری ہِنٛدۍ لُکھ چھِ۔ یہِ چھُ پنٛنہِ جایہِ اَکھ رِفلیکٹ کران کہِ کوٗتاہ چھُ مِلژار، 32، 33 ؤری گٔے، تَمہِ پَتہٕ تہِ چھُ یُس یہِ مِلژار چھُ، یہِ چھُ برقرار۔ یِمَن پرٛژھو أسۍ، یِم کیٛاہ وجہ چھُ کہِ تِمَن پیوٚو، تِمو کٔرۍ سٲری مصروٗفیات پَنٕنۍ ختم تہٕ تِم آیہِ یور یَتھ شِوراتری مِلنَس منٛز کٔرۍ۔ عیاش عارف صٲب چھِ معروٗف پٔرسنیلٹی چھِ، گۄڈٕنٮ۪تھ پرٛژھو یِمنٕے۔ عیاش صٲب، تُہۍ آیوٕ وٕنکیٚن، تُہۍ ٲسوٕ، مےٚ وٕچھ، تُہۍ ٲسوٕ ییٚمہِ ساتہٕ یِم لٔڑکی آسہٕ اَتٮ۪ن گٮ۪وان، تُہۍ ٲسوٕ ژَرِ پوٚپ کران، تُہۍ ٲسوٕ کَتہِ تام ٲسوٕ تُہۍ، کیٛاہ تام ٲسوٕ تُہۍ یاد کران، کۭژاہ سۄ یاد چھِ تہٕ کیٛاہ چھُو تۄہہِ باسان کہِ یُس زَن یہِ شِوراتری ہُنٛد، ہیرتھِ ہُنٛد اَکھ سُہ سما اوس، مےٚ چھُ باسان آز گٔیوٕ تُہۍ تٔتھۍ منٛز بیٚیہِ گِرٕ۔ بِلکُل جِناب، یہِ چھُ ہیرتھ تہٕ عیٖد، یِم چھِ سانہِ، مطلب، خاص کر کٔشیٖرِ ہٕنٛز کَتھ کَرٕ بہٕ۔ ییٚمہِ ساتہٕ أسۍ بَڑے، ییٚمہِ ساتہٕ أسۍ، مطلب، لۄکچارَس منٛز ٲسۍ دۄشوَے فیسٹِوَل، یِمَن سٮ۪ٹھٕے اہم فیسٹِوَل چھِ۔ ییٚمہِ ساتہٕ ہیرتھ ٲس آسان، أسۍ ٲسۍ باضٲبطہٕ پَنٕنٮ۪ن دوستَن، پَنٕنٮ۪ن یارَن سۭتۍ تِہُنٛد گَرٕ گژھان، تِمَن سۭتۍ بیٚہوان، کھٮ۪وان چٮ۪وان، گِنٛدان درٛۄکان، تِم ٲسۍ عیٖذ پٮ۪ٹھ سون یِوان۔ تہٕ أسۍ چھِ أتھۍ ماحولَس منٛز، أتھۍ محبتَس منٛز تہٕ أتھۍ، یہِ سون یہِ کَمپوزِٹ کَلچَر چھُ أتھۍ منٛز پرٛتھیمٕتۍ۔ تہٕ یہِ چھُ سٲنِس خوٗنَس منٛز، سانٮ۪ن رَگَن منٛز، سٲنِس روحَس منٛز بٔسِتھ۔ لہذا کہِ ییٚمہِ ساتہٕ یُتھ فیسٹِوَل آسان، چاہے ہیرتھ آسہِ یا عیٖد آسہِ، أسۍ چھِ پانہٕ ؤنۍ تٔتھۍ محبتہٕ سان، تَمی وَلوَلہٕ سان تہٕ تَمی عزتہٕ سان اَکھ أکِس لول بَران۔ خاص کر ییٚمہِ ساتہٕ آز ہیرتھ ٲس ییٚتہِ، مےٚ کوٚر دوستَن فون، دوٚپُن، "آز چھِ أسۍ مِلان۔" بہٕ ووتُس، مےٚ ترٛٲے تمام کار أتھی تہٕ بہٕ ووتُس یور۔ مےٚ دوٚپ کہِ آز یُتھ موقعہٕ میلہِ نہٕ اَسہِ بیٚیہِ زانٛہہ، تِکیٛازِ وٕنکیٚن چھِ اَمہِ چیٖزٕچ سٮ۪ٹھاہ ضروٗرت۔ کیٛازِ وٕنکیٚن ییٚمہِ حالات کِنۍ أسۍ 30 ؤرِیو پٮ۪ٹھ گُزرے تہٕ یِم زٕ بٲے گٔے پانہٕ ؤنۍ اَکھ أکِس نِش ژھٮ۪نہٕ، تہٕ لہذا بیٚیہِ سُہ چھِ أسۍ دُعا کران ہیٚرمِس اللہ تعالیٰ ہَس پرماتمَس، بیٚیہِ یِن سُے موقعہٕ، بیٚیہِ میلو أسۍ تِتھَے پٲٹھۍ، یِتھ کٔنۍ أسۍ تَمہِ اَنمان ٲسۍ روزان، تَمی پیارٕ سان ٲسۍ روزان، تَمی محبتہٕ سان ٲسۍ روزان۔ بیٚیہِ یی سُہ وق، بیٚیہِ تَرَن یِم واپَس تور تہٕ أسۍ مَناوو یہِ ہیرتھ تَمی اَنمانٕے، ییٚمہِ اَنمان أسۍ برٛونٛہہ مَناوان ٲسۍ۔ اشوک سدھا جی چھِ، یِم چھِ کشمیٖری پنڈت، یِم چھِ اکھ فیمس پرسنیلٹی۔ اشوک جی، یِم ٲسۍ عیاش صٲب ٲسۍ وَنان کہِ بیٚیہِ چھِ یَژھان یِم دۄہ گٔژھِتھ۔ کوٗتاہ چھُو تُہۍ مِس کران تِم دۄہ، ییٚمہِ ساتہٕ ہیرتھ ٲس آسان، عیٖد ٲس آسان، أکِس بیٚیِس نِش ٲسۍ گژھان؟ کیٛاہ وَنو أسۍ، کیٛاہ 33 ؤری گٔے أسۍ، مگر اَسہِ چھِ برابر وٕنکیٚنَس تہِ کٔشیٖرِ منٛزٕے سٲنۍ روح یِم زَن چھِ، تِم چھِ کٔشیٖرِ منٛزٕے وٕنکیٚنَس تہِ۔ 33 ؤری برونٛٹھ کِتھ کٔنۍ ٲسۍ أسۍ شِوراتری مَناوان یا عیٖذ مَناوان، یہِ ٲس اَکھ مِثال آسان۔ کیٛازِ کشمیٖری بھایی چارہ اوس نہٕ ہِندوستانَس منٛز، تِژھ مِثال ٲس نہٕ کُنہِ جایہِ تہِ، یِژھ کشمیٖری بھایی چارہ مُسلِم تہٕ ہیوٚنٛد کُنُے اوس آسان تَمہِ ساتہٕ۔ ہر کانٛہہ تہِ فنٛکشن، چاہے ہیرژٕے یوت تہٕ یُس تہِ کانٛہہ فنٛکشن اوس آسان کٔشیٖرِ منٛز، سُہ اوس آسان مِلژار۔ یُس زَن وَٹُک اوس اَنان، یُس زَن ہیرژ دۄہ وَٹُک اوس اَنان، سُہ اوس مُسلمان بویی اَنان۔ اور مُسلمان بٲیِس ٲسۍ سٲری بَٹہٕ آلت کران، آلت پھیران۔ یہِ چھُ بَڑٕ اِمپاٹنٹ پروگرام آسان، یہِ آلت پھیرناوٕنۍ۔ مگر مُسلمان بٲیِس ٲسۍ یَتھ وَٹکَس ٲسۍ آلت پھیرناوان۔ کٕہٕنۍ فیسٹِول اوس نہٕ آسان پوٗرٕ گژھان، یوٚتام نہٕ یَکجاہ آسہو۔ مُسلمان تہٕ ہیوٚنٛد یوٚتام نہٕ یَکجاہ آسہِ ہے، توٚتام اوس نہٕ کانٛہہ، توٚتام ٲسۍ سٲری فنٛکشن آسان اِنکَمپٕلیٖٹ۔ کیٛازِ پرٛٮ۪تھ کُنہِ فنٛکشنَس منٛز ٲس آسان دۄشوٕنی کمیونِٹیَن ہٕنٛز اِنوالومٮ۪نٛٹ۔ وٕنکیٚنَس تہِ چھِ أسۍ آسان کٔشیٖرِ منٛز چھُ اَسہِ مِلژار۔ بہٕ چھُس پرٛٮ۪تھ کُنہِ اِنٹروِوَس منٛز وَنان کہِ یُتھ بھایی چارٕ اوس تَمہِ ساتہٕ تہِ۔ بھگوان بھگوان چھُ یژھان، بھگوان تہِ چھُ یژھان کہِ یہِ مِلژار گژھِ بیٚیہِ روزُن کامیاب اور وٕنکیٚنس بیٚیہِ گژھِ روزُن، بیٚیہِ گژھِ روزُن۔ مےٚ سۭتۍ چھِ کٔشیٖرِ پٮ۪ٹھ آمٕتۍ، تۄہہِ کیٛاہ چھُ ناو؟ راجا بلال۔ راجا بلال چھِ، یِم چھِ کمپوزر، میوٗزِک کمپوزر تہِ چھِ۔ تُہۍ ٲسوٕ ووکلسٹ تہِ چھِو، تہٕ تُہۍ ٲسوٕ کیٛاہ تام وَنان مےٚ أنٛدرٕ، دَپان ٲسوٕ کہِ یُس سُہ پیار، سُہ محبت چھُ، بہٕ ہسا آس سورُے ترٛٲوِتھ تہٕ بہٕ آس یور۔ بِلکُل، سمیٖر جی، اگر أسۍ کَتھ کَرو پننہِ کلچرٕچ، پننہِ میٖراثٕچ، یُس سون کلچر چھُ، اگر أسۍ عیٖد مِلن وٕچھو یا أسۍ وٕچھو ہیرتھ مِلن، اَتھ منٛز چھُ اَکوے نِچوڑ نیران، لول۔ لول چھُنہٕ کم گژھان، لول چھُنہٕ پھٕٹان، نہ چھُ لولس کانٛہہ زکھ واتناوان۔ تہٕ میٲنۍ چھِ یِہے کہِ أسۍ چھِ آز آمٕتۍ یور پننٮ۪ن بٹہٕ باین مِلنہِ، یِمو بُلٲے أسۍ، یِمو کوٚر اَسہِ انوِٹیشن تہٕ أسۍ آیہِ تَمی لولہٕ سان، سُے لول چھُ اَسہِ برقرار، تَمی لولہٕ سان آیہِ یوٚتَتھ أسۍ تہٕ لول بٲگراوو أسۍ ییٚتہِ۔ تہٕ روٗد سوال کہِ مےٚ چھُ پَنُن لۄکچار یاد، یُتھُے ہیرتھ ٲس آسان، أسۍ ٲسۍ آسان تِم ڈوٗنۍ ٲسۍ أسۍ واتان، أسۍ ٲسۍ کھٮ۪وان ڈوٗنۍ، تِم أدٕرۍ ڈوٗنۍ ٲسۍ آسان۔ مےٚ چھِ وٕنہِ تہِ تِہِنٛز مِٹھاس یاد تِمَن ڈوٗنٮ۪ن ہِنٛز۔ تِمَن ڈوٗنٮ۪ن منٛز تہِ اوس آسان سُے لول، سُہ اوس اَسہِ واتان، مطلب، مےٚ اوس راکی دوس، مےٚ اوس وِکی دوس، تِم ٲسۍ اَنان تِم ڈوٗنۍ، بہٕ اوسُس کھٮ۪وان، تَتھ اوس آسان سُہ میچھر، ٹٲٹھ ٲس آسان، بہٕ اوسُس ٹاٹھہِ وَنان، دَپان اوسُس، "مےٚ تھٲے تہٕ ڈوٗنۍ، مےٚ تھوٚو تہٕ"، تِم ٲسۍ بَناوان تِم کُلچہِ، تِم تھٲے تہٕ مےٚ۔ تہٕ بہٕ وَنہٕ یِتُے یوت کہِ لول چھُنہٕ کَم گژھان حظ کینٛہہ، نہ چھُ لول پھٕٹان، تہٕ اِنشاء اللہ چھِ أسۍ کُنی پانہٕ ؤنۍ۔ سٲنۍ میسیج چھِ یِہے، أسۍ چھِ کُنی، اَتھ چھِ نظر لٔجمٕژ، یہِ نظر گژھِ دوٗر اِنشاء اللہ۔ ٹھیٖک چھُ۔ کشمیٖری پنڈت چھِ، تۄہہِ کیٛاہ چھُ ناو؟ وِجے گنجوٗ۔ وِجے جی، یِمو ووٚن کہِ سُہ لول، سُہ پیار، سُہ محبت، سُہ گژھِ بیٚیہِ یُن۔ تۄہہِ چھُو باسان کہِ وقت چھُ جلدی یِنہٕ وول اَمہِ خٲطرٕ؟ ایگزیکٹلی، ہیرتھ مُبارک سارنٕے۔ سُہ لول، سُہ محبت چھُ، سُہ چھُ تٔتی۔ That exists. وۄنۍ چھُ اَسہِ یُس زَن یہِ بِچھڑا پن اَسہِ گوٚو، تہٕ سُہ چھِ أسۍ مِس کران، اکھ أکۍ سٕنٛز پریزنس چھِ أسۍ کران مِس۔ ادروایز چھُنہٕ میٲنۍ دوس، میٲنۍ یار، تِمن چھُ میون تیُتُے لول، یوٗتاہ اَسہِ تِہُنٛد چھُ، مطلب، سُہ چھُنہٕ، تَتھ منٛز چھُنہٕ کٕہٕنۍ کٔمی چھَنہٕ گٔمٕژ۔ أسۍ چھِ عیٖذ پٮ۪ٹھ واتان سارنٕے، روحٲنی حِسابَس منٛز تہِ، فزیکلی تہِ چھِ ہٮ۪کان کوٗشِش کران، تِم تہِ چھِ واتان ہیرَس پٮ۪ٹھ سانہِ، مطلب، یہ کوئی مس نہیں کرنا چاہتا۔ ٹھیٖک۔ شبیٖر مُجاہِد چھِ، یِم چھِ فیمس پرسنالٹی۔ تۄہہِ آیوٕ سورُے ترٛٲوِتھ مصروٗفیات، ایج تہِ چھَنہٕ وۄنۍ الاو زیادٕ کران ٹرٛاوٕل، مگر توتہِ آیوٕ تۄہہِ، تُہۍ وٕچھان چھِو وٕنکیٚن تہٕ کیٛاہ چھُو تۄہہِ باسان؟ ایکچولی، بہٕ وَنہٕ گۄڈٕ کہِ مےٚ چھُ فتح کدل مِشن سکوٗلَس منٛز پوٚرمُت۔ ییٚتہِ دٔچھِنۍ کھووُر مےٚ سٲرٕے ٲسۍ پنڈت کمیونٹی روزان۔ تہٕ سکوٗلَس منٛز اوس أکِس مولوی صٲبَس وَرٲے باقٕے سٲری مےٚ ٹیٖچر کٔشیٖرِ ہٕنٛدۍ پنڈت۔ پانَے ؤنۍتو کہِ یُس مےٚ گیان روٚٹمُت، سُہ چھُ مےٚ تَتہِ روٚٹمُت۔ یوٚتام تعلُق چھُ، یہِ چھُ وٕنکیٚن وقتی طور، پَتہٕ 30 ؤری، 40 ؤری گٔژھِنۍ کینٛہہ، مگر أسۍ ژھٮ۪نو نہٕ زانٛہہ، سُہ چھُنہٕ سوالٕے پٲدٕ سپدان۔ یہِ کیٛاہ وجہ چھُ، ییٚمہِ ساتہٕ مےٚ عیٖد چھِ آسان، گۄڈٕ چھُ مےٚ راجیش کول صٲبُن، ڈاکٹر سوہن لال کول صٲبُن، باقین یارن دوستن فون یِوان، مُبارک چھُ۔ یِتھَے پٲٹھۍ ییٚمہِ ساتہٕ ہیرتھ چھِ آسان، بہٕ چھُس تَمہِ ساتہٕ وۄتھان صُبحٲے، کران فون تِمن، یہِ کیٛاہ چھُ مےٚ کرناوان؟ یہِ چھُ یِہوٚے لول کران، یُس راجا بلال صٲبن ووٚن۔ تہٕ اس لیے یِم چھِ وقتی طور آسان، دُنیاہَس منٛز چھِ اُتار چڑاو آسان کینٛہہ، مگر a time is coming, we will reunion again. بیٚیہِ روزِ سُہ اصلی، یَتھ نہٕ أسۍ کشمیٖریت چھِ وَنان، سُہ روزِ ہمیشہِ برقرار۔ تۄہہِ وٕچھوٕ ناظریٖن کہِ یِم کشمیٖری پنڈت یا مُسلِمز، یِم زَن کٲشِر مُسلِم چھِ، یِم چھِ اَکھ کَتھ وَنان کہِ یُس زَن یہِ لول چھُ، یُس زَن یہِ محبت چھُ، یہِ پیار چھُ أکِس بیٚیِس خٲطرٕ، ہِندوٗوَس مُسلِم خٲطرٕ، مُسلِمَس کشمیٖری پنڈتَس خٲطرٕ، یہِ چھُنہٕ، اَتھ منٛز گٔے نہٕ کٕہٕنۍ کٔمی۔ بِچھڑا پَن گوٚو، وٕنکیٚن تہِ چھُ بِچھڑا پَن، مگر یِمَن ہُنٛد اَکھ چھُ دُعا چھُ تہٕ بیٚیہِ یِمَن چھُ ہوپ تہِ کہِ یُس یہِ دوٗرٮ۪ر آو، یہِ دوٗرٮ۪ر گژھِ جلدی ختم۔ بیٚیہِ گژھِ تِمے ماحول بنہِ، سُے ماحول ہندو مسلم یُس زن کٔشیٖرِ منٛز سُہ ماحول اوس، سُہ گژھِ بیٚیہِ تتہِ ریسٹور تہٕ حالات گژھن ٹھیٖک۔ یِم تہِ یِم زن کٔشیٖرِ ہٕنٛدۍ پنڈت چھِ، یِم گژھن پننٮ۪ن پننٮ۪ن گرن منٛز۔ بیٚیہِ گژھِ شِوراتری تہٕ عیٖد ہُنٛد سُے مِلن یُس زن برونٛٹھ ٲسۍ مناوان، تِتھے کٔنۍ یی بیٚیہِ مناونہٕ۔ أسۍ تہِ چھِ دُعا کران کہِ سُہ وقت گژھِ جلد سے جلد یُن تہٕ بیٚیہِ گژھِ کشمیٖری پنڈت تہٕ مُسلِم یکجا گژھٕنۍ، بیٚیہِ تِتھے کٔنۍ روزٕنۍ یِتھ کٔنۍ برونٛٹھ ٲسۍ روزان۔ کیمرا مین آشوس سۭتۍ دِیِو مےٚ اجازت، نیوز 18 گراؤنڈ رپورٹ خٲطرٕ سمیٖر بٹ، آداب تہٕ نمسکار۔